دوستو، مُسکان یۄس زن پننِس خانٛدار سُنٛد قتل چھِ کران، ییٚمِس زن ساحل چھُ آسان ناو، تہٕ مُسکان چھِ پننِس بوائے فرینڈس سۭتۍ مِلِتھ پننِس خانٛدار سُنٛد قتل کران۔ دوستو، یتھ ویڈیوس منٛز دِمو تۄہہِ بہٕ اتھ واقعس مُتعلق پوٗرٕ ڈِٹیل کہِ کیٛاہ چھُ گوٚمُت، مگر تمہِ برٛونٛہہ چھِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویڈیو چھُ واریاہ زیادٕ اہم، اس لیے وٕچھِو تُہۍ یہِ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وُنہِ تہِ سٲنۍ چینل آسہِ سبسکرائب کٔرمٕژ، چینل کٔرزیو سبسکرائب، سۭتی کٔرزیو بیل آیکن پریس، ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، وننہٕ چھُ آمُت کہِ یُس زن یہِ ساحل چھُ آسان، یہِ چھُ آسان أکِس پرائیویٹ کمپنی منٛز جاب کران تہٕ یہِ چھُنہٕ آسان گرٕ یِوان کینٛہہ۔ کینٛہہ دۄہ برٛونٛہہ چھُ وۄنۍ یِوان یہِ گرٕ پننہِ کورِ ہُنٛد برتھ ڈے سیلیبریٹ کرنہِ، تہٕ أتھۍ دوران چھِ مُسکان تٔمۍ سُنٛد بوائے فرینڈ پلان بناوان کہِ أسۍ ہسا ژھٕنون یہِ قتل کٔرِتھ۔ تَمہِ پتہٕ چھِ مُسکان تٔمۍ سُنٛد بوائے فرینڈ ساحلس قتل کران تہٕ قتل کٔرِتھ چھِس أہنٛزِ جسمس 15 حصہٕ کران تہٕ بران چھِ أکِس ڈرمس منٛز۔ تتھ ڈرمس منٛز چھِ پتہٕ سیٖمنٹ، سٮ۪کھ تہٕ آب تراوان تہٕ کران چھِ سیٖمنٹہٕ سۭتۍ سیٖل۔ أمۍ سُنٛد قتل کرنہٕ پتہٕ چھِ مُسکان تہٕ أمۍ سُنٛد بوائے فرینڈ گژھان پتہٕ پکنک أکِس جایہِ پٮ۪ٹھ۔ تتہِ چھِ یِم کینٛژن دۄہن سۭتۍ روزان، مگر اتھ دوران چھِ آسان مُسکان پننِس خانٛدار سُنٛد سوشل میڈیا اکاؤنٹ یوٗز کران تاکہِ کٲنٛسہِ گژھِ نہٕ شک گژھُن کہِ أمِس سۭتۍ چھُ کانٛہہ واقعہ گوٚمُت۔ تَمہِ پتہٕ یُس زن ساحل چھُ آسان، تٔمۍ سٕنٛز فیملی چھِ شک گژھان تہٕ تِم چھِ پُلیٖسَس نِش رپورٹ ترٛاوان۔ پُلیٖس چھِ انویسٹیگیشن کران تہٕ تَتہِ چھِ نیران کہِ أمۍ ہسا چھُ پنُن خانٛدار ژھُنمُت قتل کٔرِتھ۔ دوستو، یہِ واقعہ چھُ یوٗ پی میرٹس منٛز پیش آمُت۔ دوستو، فی الحال اوس سون یہِ ویڈیو یوٚتام۔ ویڈیوس مُتعلق کیٛاہ چھِ تُہنٛز راے، سُہ ؤنۍزیو اَسہِ کمنٹن منٛز ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام سارنٕے خدا حافظ۔